اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، أزکِس سبقس چھُ ناو، یُس اَسہِ سبق آز پَرُن چھُ، یہِ چھُ دوٚیمہِ جمٲژ ہُنٛد کٲشِر کِتابہِ منٛز۔ سبقس چھُ ناو سونٛتھ۔ آز پَرُن چھُ یِہوٚے سبق اَسہِ۔ ٹاٹھیو بچو، تُہۍ کٔڑِو پنٛنِس کِتابہِ ہُنٛد، کٲشِر کِتابہِ ہُنٛد صفحہ نمبر 18، یعنی 18، تہٕ یہِ سبق پَرو أسۍ آز، تہٕ تھٲیِو اوکُن غور۔ سبقس چھِ کینٛہہ لفظ گۄڈٕنٮ۪تھ، یِم لفظ پَرو أسۍ۔ سبقس چھُ ناو سونٛتھ۔ اَمہِ پَتہٕ چھِ لفظ کینٛہہ، وَندٕ۔ گۄڈٕنیُک لفظ چھُ وَندٕ، نِشاط، شالمٲر، گُلال باغ، زبروَن، بادام وٲر۔ ٹاٹھیو بچو، یِم چھِ، وَندٕ چھُ، تۄہہِ پَتہ، وَندٕ چھُ آسان، وَندَس منٛز چھِ سٮ۪ٹھاہ تۭر آسان، سٮ۪ٹھاہ تۭر آسان، شیٖن پٮ۪وان، شیٖن چھُ آسان، تۭر آسان چھِ وَندٕ کِس موسمَس منٛز۔ یِتھَے پٲٹھۍ چھُ نِشاط، نِشاط چھُ اَکہِ باغُک ناو، اور چھِ، یعنی شالمٲر چھُ، گُلال باغ چھُ، زبروَن چھُ، بادام وٲر چھُ، اور چھِ یِم گژھان، ایٚکسکرشن گژھان چھِ اور، سٲلَس گژھان چھِ اور یِمَن جایَن۔ تہٕ یِم چھِ اَصٕل جایہِ، خوٗبصوٗرت جایہِ، یِمَن أسۍ وَنان چھِ صحت افزا مقام تہِ چھِ۔ لہذا یِہوٚے سبق چھُ اَسہِ آز پَرُن أتھۍ مُتعلِق۔ دَپان، گۄڈٕنیُک سبق چھُ سونٛتھ، سبقَس چھُ ناو سونٛتھ۔ تہٕ أسۍ کَرو شروٗع، پٔرِو تُہۍ، تھٲیِو پنٛنہِ کِتابہِ کُن نظر، سبقَس کُن نظر۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو، ہوا چھُ خۄش یِوُن۔ پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بولہٕ بوش، باغ وَس، پوش وُش، ہوا چے۔ یعنی وَندَس منٛز آسان چھُ، وَندٕ ییٚلہِ ژَلان چھُ، شیٖن تہِ چھُ گَلان، پَتہٕ چھُ یِوان سونٛتھ، سونٛتُک موسم یِوان چھُ۔ ہوا چھُ خۄش یِوُن آسان اَتھ موسمَس منٛز۔ پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بولہٕ بوش، باغ وَس، وُش ہوا چے۔ لوٗکھ چھِ سٲلَس گژھان، کینٛہہ لوٗکھ چھِ سٲلَس گژھان، کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلال باغ وٕچھنہِ۔ گُلال باغ چھُ زبروَنہٕ بالہٕ دامنَس تَلہٕ کَنہِ۔ ٹاٹھیو بچو، پٔرِو تہٕ لیکھِو۔ وَندَس منٛز چھُ پٮ۪وان شیٖن۔ وَندَس منٛز چھُ پٮ۪وان شیٖن۔ وَندَس منٛز چھُ پٮ۪وان شیٖن۔ سونٛتَس منٛز چھِ پھۄلان پوش۔ یعنی پوش پھۄلان چھِ سونٛتَس منٛز۔ رٮ۪تہٕ کالہِ چھِ گرمہٕ سۭتۍ فصل پھبان۔ یعنی موسمِ گرماہَس منٛز، یعنی موسمِ گرماہَس منٛز، یعنی رٮ۪تہٕ کٲلِس منٛز۔ رٮ۪تہٕ کول گوٚو موسمِ گرمُک موسم۔ رٮ۪تہٕ کالہِ چھُ گرمہٕ سۭتۍ فصل پھبان، یعنی فصل چھُ نَوان، بَڑان۔ ہردٕ چھُ فصل پَپان۔ ہردٕ چھُ فصل پَپان۔ وَندٕ، سونٛتھ، رٮ۪تہٕ کول تہٕ ہرُد چھِ ژور موسم۔ ٹاٹھیو بچو، بیٚیہِ دِمہٕ بہٕ اَتھ تعلیٖمہٕ۔ سونٛتھ، سونٛتھ، وَندٕ، نِشاط، شالمٲر، گُلالہٕ باغ، زبروَن، بادام وٲر۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو۔ وَندٕ ژوٚل، شیٖن گوٚل۔ وَندٕ چھُ ژَلان، ییٚلہِ وَندٕ نیران چھُ، وَندٕ مۄکلان چھُ، پَتہٕ چھُ شیٖن تہِ چھُ گَلان أتھۍ سۭتۍ، شیٖن تہِ چھُ مۄکلان، یِوان چھُ سونٛتھ، یعنی سونٛتُک موسم۔ اَتھ سونٛتہٕ کِس موسمَس منٛز آسان چھُ ہوا خۄش یِوُن، یعنی ہوا چھُ خۄش لَگان۔ ہوا چھُ خۄش لَگان، ہوا چھُ خۄش یِوُن۔ پوش پھُلۍ، پوش چھِ پھۄلان اَتھ موسمَس منٛز، سونٛتہٕ کِس موسمَس منٛز۔ کۄلَن چھُ پھیران آب، یعنی کۄلَن پھیوٗر آب، نوٚو آب، کۄلَن پھیران سٮ۪ٹھاہ آب۔ جاناوار چھِ کران بولہٕ بوش، جاناوار کران چھِ بولہٕ بوش۔ باغ وَس، یعنی جاناوار چھِ بولہٕ بوش کران، باغ وَس، یعنی باقین جاناوارن کُن وَنان باغ وَس۔ پوش وُچھ، ہوا چے۔ لہذا چھُ سپدان وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو، ہوا چھُ خۄش یِوُن، پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جاناوار چھِ کران بولہٕ بوش، باغ وَس، پوش وُش، ہوا چے۔ لُکھ چھِ سٲلَس گژھان، یعنی اَتھ پَتہٕ چھِ لُکھ گژھان اَتھ گرمہٕ کِس موسمَس منٛز، سونٛتَس منٛز سٲلَس گژھان، سونٛتَس منٛز سٲلَس گژھان۔ یعنی کینٛہہ چھِ گژھان مُختٔلِف جایَن گژھان سٲلَس، لُکھ چھِ مُختٔلِف جایَن سٲلَس گژھان۔ کینٛہہ چھِ گژھان بادَم وارِ، کینٛہہ چھِ گژھان بادَم وارِ، بادَم وارِ، بادَم وٲر یہِ وٕچھنہٕ خٲطرٕ، اَتیُک نظارٕ وٕچھنہٕ خٲطرٕ، بادَم وارِ ہُنٛد نظارٕ وٕچھنہٕ خٲطرٕ۔ کینٛہہ چھِ گژھان نِشاط باغ، کینٛہہ چھِ نِشاط باغ گژھان، کینٛہہ چھِ نِشاط تہٕ شالمور باغ گژھان، یِم سرینگرَس منٛز چھِ۔ یعنی اَتیُک خوٗبصوٗرتی ہُنٛد، اَتیُک نظارُک لُطف، اَتہِ وٕچھان نظارٕ، لُطف تُلان۔ أسۍ تہِ گژھو پگاہ گُلالہٕ باغ وٕچھنہِ۔ أسۍ تہِ گژھو پگاہ گُلالہٕ باغ وٕچھنہِ۔ گُلالہٕ باغ چھُ زبروَن بالہٕ دامنَس تَلہٕ کَنہِ۔ یعنی زبروَن چھُ اَکھ کوہ اَکھ، بال گوٚو کوہ، زبروَن بال گوٚو، یعنی اَتھ کوہَس چھُ ناو زبروَن۔ یہِ چھُ اَتھ کوہَس تَلہٕ کَنہِ گُلال باغ، یعنی اَتھ زبروَن بال چھُ، زبروَن کوہ چھُ، اَتھ کوہ دامنَس تَلہٕ کَنہِ چھِ گُلال باغ، سٮ۪ٹھاہ بوٚڑ باغ، خوٗبصوٗرت باغ، خۄش یِوُن باغ۔ تہٕ اور چھِ لوٗکھ سٲلَس گژھان، اکثر لوٗکھ سٲلَس گژھان، شُرۍ چھِ اور سٲلَس گژھان۔ ٹاٹھیو بچو، پٔرِو تہٕ لیکھِو۔ وَنٛدَس منٛز چھُ پٮ۪وان شیٖن۔ شیٖن پٮ۪وان چھُ وَنٛدسٕے منٛز، کٲفی شیٖن آسان چھُ وَنٛدَس منٛز۔ دوٚیِم جُملہٕ چھُ، سونٛتَس منٛز چھِ پھۄلان پوش۔ پوش چھِ پھۄلان سونٛتَس منٛز۔ یہِ تَوَے چھُ آمُت لیکھنہٕ، سونٛتَس منٛز چھِ پھۄلان پوش۔ ترٛیٚیِم جُملہٕ چھُ، رٮ۪تہٕ کالہِ، یعنی گرمَس منٛز چھُ گرمہٕ سۭتۍ فصل پھۄبان۔ رٮ۪تہٕ کالہِ چھُ، یعنی گرمہٕ کِس موسمَس منٛز چھُ گرمہٕ سۭتۍ فصل پھۄبان۔ پَتہٕ چھُ ژوٗرِم جُملہٕ، ہردٕ چھُ فصل پَپان۔ یعنی ہردٕ چھُ فصل پَپان تہٕ پَتہٕ چھِ فصل، یہِ ہسا یہِ، لوٗکھ جمع کران۔ یِتھ پٲٹھۍ چھِ کٔژ موسم؟ ژور موسم۔ کٔژ موسم چھِ؟ ژور موسم۔ سٲری چھِ وَندٕ، سونٛتھ، رٮ۪تہٕ کول تہٕ ہرد چھِ ژور موسم۔ وَندٕ گوٚو وَندٕ، یَتھ منٛز شیٖن پٮ۪وان چھُ، سونٛتَس منٛز چھِ پوش پھۄلان، رٮ۪تہٕ کول گوٚو گرمُک موسم تہٕ ہرُد گوٚو موسمِ خزان یَتھ وَنان چھِ۔ ہرُد گوٚو، ہردَس منٛز چھِ فصل پَپان تہٕ لوٗکھ چھِ فصل پَتہٕ جمع کران۔ تہٕ یہِ چھُ اوسمُت۔ ٹاٹھیو بچو، أزیُک سبق پَرو أسۍ یُتُے۔ تُہۍ کٔرِو یِم لفظ یاد، سبقَس کٔرِو تعلیٖم، بیٚیہِ کٔرِو یِم لفظ یاد۔ تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ نوٚو سبق اِنشاء اللہ بیٚیہِ۔ تہٕ آزُک سبق گوٚو یُتُے۔ خدا حافظ۔